ڈِیَر سٹوٗڈنٛٹس، آز چھُ سون topic bio water cycle and nitrogen cycle. اچھا، یِم سایکلز گٔے، بایو جِیو کیٚمِکل سایکلز گٔے تِم سایکلِک پاتھ ویز، یِمو ذٔریعہٕ زَن تہِ یِم کیٚمِکل ایٚلِمٮ۪نٛٹٕس آسان چھِ، یِم چھِ گژھان اِنویرانمٮ۪نٛٹَس پٮ۪ٹھ آرگِنِزمَن تانٮ۪تھ، پَتہٕ چھِ واپَس گژھان and back from organisms to environment. یہِ سایکل یُس آسان چھُ، یعنی ییٚتہِ پٮ۪ٹھ زَن تہِ اَکھ چیٖز گژھِ continuously move in a cycle. تہٕ چوٗنٛکہِ یُس زَن سٲنۍ أرٕتھ چھِ، یہِ چھِ یِوان ماننہٕ، یہِ ہسا چھُ اَکھ کلوزٕڈ سِسٹَم۔ تہٕ اَتہِ چھُنہٕ، there is no inflow of elements from outside the earth. چوٗنٛکہِ یِم ایماوُنٛٹٕس چھِ اَسہِ نِش لِمِٹِڈ، تَوَے چھِ أسۍ یِہٕنٛدۍ سایکلز چھِ کَنٹِنیوٗسلی روزان موٗو گژھان۔ تہٕ وۄنۍ چھِ اَسہِ two types of bio geochemical cycles آسان۔ اَکھ گٔے گیشِیَس سایکلز، بیٛاکھ گٔے سیڈِمٮ۪نٛٹری سایکلز۔ گیشِیَس سایکلَن منٛز چھِ اَسہِ یِوان اَیر اور واٹَر سایکل، یِتھَے پٲٹھۍ چھِ یِوان کاربن، نایٹروجن تہٕ بیٚیہِ آکسیجن سایکل۔ گۄڈٕ وٕچھو أسۍ واٹَر سایکل کیٛاہ گوٚو۔ چوٗنٛکہِ ایز we already نو کہِ واٹَر ہسا چھِ آسان most abundant component of protoplasm۔ تہٕ یہِ چھِ اَسہِ ایکٹ کران ایز ہیبِٹیٹ فار ہایڈرٛوفایٹس اینڈ بیٚیہِ واریاہَن کینٛہہ ایکویٹِک اینِمٕلزَن خٲطرٕ۔ بیٚیہِ چھِ واٹَر اَکھ گُڈ سالوَنٛٹ تہِ چھِ، ٹیمپریچر بفر تہِ چھِ، ٹرٛانسپورٹر آف میٹیٖریَلٕز تہِ چھِ۔ یہِ چھِ اَسہِ مدد کران in digestion of organic compounds، بیٚیہِ فوٹوسِنتھسِس آف پلانٹسَن منٛز تہِ۔ گوٚو واٹَر سایکلز چھِ وۄنۍ اَسہِ نِش، these are of two types۔ اَکھ گٔے گلوبل واٹَر سایکل، بیٛاکھ گٔے biological water cycle. Global water cycle گوٚو سُہ واٹَر سایکل یَتھ منٛز زَن تہِ لِوِنٛگ آرگنِزمٕز تہٕ بیٚیہِ یِمَن درمیان یُس اِنٹرچینج گژھان چھِ between what earth surface and living organisms، سُہ چھُنہٕ اَتھ منٛز اِنوالو گژھان کِہیٖنۍ تہِ۔ چوٗنٛکہِ اَسہِ نِش چھِ اوشَن، سمندر چھِ بِگیسٹ سٹور ہاوُس آف، سمندر چھُ آسان biggest store house of water. تہٕ یِژھ پھِرِ اِواپریشَن گژھان چھِ، یعنی اَتہِ چھِ گژھان یہِ لِکوِڈ گژھان اِواپریٹ اِنٹُو ویپٲرٕس، تہٕ بَنان چھِ اَتھ کٕلاوڈٕس۔ لیٹر چھِ یِمنٕے کٕلاوڈٕس یِم گژھان چھِ، پَتہٕ چھِ اَتہِ پرٛسپِٹیٹ گژھان، یِم چھِ پٮ۪وان in the form of rainfall یا ہیل یا سنو ایٹسِٹرا۔ تہٕ اَتھ چھِ أسۍ وَنان گلوبل واٹر سایکل۔ یُس اَمہِ خٲطرٕ اٮ۪نرجی، اَسہِ گلوبل واٹر سایکل خٲطرٕ چھِ اٮ۪نرجی کران پرٛووایڈ سَن۔ اچھا، بیٛاکھ ٹایپ آف واٹر سایکل چھِ اَسہِ نِش، that is called biological water cycle، یُس یَتھ شکلہِ منٛز تہِ ہٲیِتھ چھُ۔ بایولجِکل واٹر سایکلَس منٛز چھِ گژھان، there is interchange of water between abiotic and biotic components of the environment، یعنی لِوِنٛگ تہٕ بیٚیہِ نان لِوِنٛگ کَمپوننٹس یِم تہِ اِنویرانمٮ۪نٛٹٕکۍ چھِ، تِم چھِ گژھان اَتھ منٛز، یِمَن درمیان چھِ گژھان یہِ واٹر اِنٹرچینج۔ مثال کے طور پر یِم کُلۍ چھِ آسان، they absorb water from water bodies، یِم چھِ چٮ۪وان آب تھرٛوٗ روٗٹس وغیرہ فرٛام سویِل یا اَدر واٹر باڈیٖز۔ تہٕ وۄنۍ یُس یہِ آب یِم چٮ۪وان چھِ، یہِ موسٹ آف the water یہِ چھِ یِم کران لوٗز، یعنی یِہٕنٛدۍ یُس لیٖوٕز آسان چھِ، تِمن چھِ آسان کینٛہہ لۄکٕٹۍ pores that are called stomata۔ یِمو سٹومیٹاہو کِنی چھِ یہِ آب یِم ترٛاوان واپس ایٹماسفیرس منٛز، تَتھ پرٛوسیس چھِ أسۍ وَنان ٹرٛانسپایریشن۔ یِتھَے پٲٹھۍ چھِ یِم اینِمٕلز آسان چھِ، یِم تہِ چھِ یہِ آب چٮ۪وان تھرٛوٗ واٹر باڈیٖز وغیرہ۔ تہٕ مگر یِم تہِ چھِ کران، اینِمٕلز تہِ چھِ کران وایل رِلیٖز کران یہِ آب ویا ریسپِریشن اینڈ ایٚکسکریٖشن۔ یِہوٚے آب چھُ واپس گژھان اَتھ اِنویرانمٮ۪نٛٹَس منٛز۔ تہٕ اَتھ واٹر سایکلَس چھِ أسۍ وَنان بایولجِکل واٹر سایکل۔ یِتھَے پٲٹھۍ چھِ اَسہِ نِش نایٹروجن سایکل۔ نایٹروجن چھُ اَکھ ایسেنشَل کَمپوننٹ ایمینو ایسِڈَن، پروٹیٖنَن، اٮ۪نزایمَن تہٕ نیوٗکلِک ایسِڈَن ہُنٛد۔ تہٕ یہِ سورس آف نایٹروجن چھُ آسان اَسہِ، چوٗنٛکہِ اَسہِ چھِ پَتہ یُس زَن تہِ ایٹماسفِیَر چھِ، اَتھ منٛز چھِ آسان تقریٖباً 78% of nitrogen in gaseous state۔ مگر یہِ چھِنہٕ أسۍ ہٮ۪کان ڈایریکٹلی یوٗز کٔرِتھ کینٛہہ۔ تہٕ یہِ چھِ گژھان convert into nitrites and nitrates and then used۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھو نایٹروجن سایکل، اَتھ منٛز چھِ اَسہِ ژور سٹیپس چھِ اَمِکۍ۔ گۄڈٕنٮ۪تھٕے گوٚو نایٹروجن فِکزیشن، یعنی یُس زَن تہِ فرٛی ڈایٹامِک نایٹروجن آسان چھِ، یہِ چھِ گژھان convert into nitrites and nitrates with the ترٛیٚیو پرٛوسیسو سۭتۍ۔ گۄڈٕنٮ۪تھ گوٚو atmospheric nitrogen fixation in the presence of photochemical and electrochemical reactions، یُس زَن تہِ گژھان چھِ باے تھنڈرِنٛگ اینڈ لایٹنِنٛگ۔ یِتھَے پٲٹھۍ چھِ گژھان اِنڈسٹریل نایٹروجن فِکزیشن، یُس گژھان چھِ at high temperature and high pressure in industries۔ بیٛاکھ گوٚو بایولجِکَل نایٹروجن فِکزیشن، یعنی بیکٹیٖریا وغیرہ یِم آسان چھِ، تِم چھِ کران یہِ nitrogen fixation. For example, rhizobium چھُ آسان، ایزوبیکٹر چھُ آسان، اینابیٖن چھُ آسان، یا ایزوسپایرِلم چھُ آسان، یِم تہِ چھِ کران نایٹروجن فِکزیشن۔ دوٚیِم سٹیپ اگر أسۍ وٕچھو نایٹروجن سایکلُک، سُہ گوٚو ایمونِفِکیشن، یعنی یِم پروٹیٖنز وغیرہ آسان چھِ، ییٚلہِ زَن تہِ اینِمٕلز یا پلانٹس مَران چھِ، ڈیڈ اینِمٕلز تہٕ پلانٹس، یُس یِمَن منٛز یہِ پروٹیٖنز وغیرہ آسان چھِ، in the presence of ammonifying bacteria یِم آسان چھِ، یِم چھِ گژھان کَنوٲرٹ اِنٹُو امونیا۔ یِتھَے پٲٹھۍ گوٚو ترٛیٚیِم گوٚو نایٹرِفِکیشن، یعنی oxidation of ammonia to nitrites and nitrates in the presence of bacteria, nitrifying bacteria، مثال کے طور پر نائٹروسوموناس چھُ یا نائٹروبیکٹر چھُ وغیرہ۔ یِم کُلۍ یِم آسان چھِ، یِم چھِ یِمَے نائٹرائٹس تہٕ نائٹریٹس زٔمیٖن پٮ۪ٹھ پَتہٕ تھرٛوٗ their roots کران ایبزارب، یُس یِمَن ضوٚرَتھ چھِ لَگان پنٛنٮ۪ن پروٹیٖن وغیرہ بَناونَس منٛز۔ یِتھَے پٲٹھۍ چھِ گژھان ڈینائٹریفکیشن، یعنی امونیا کمپاؤنڈس یِم آسان چھِ، یِم تہِ چھِ گژھان reduce into nitrites and nitrates in the presence of bacteria۔ تہٕ گژھان یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ چھِ گژھان یہِ نایٹروجن سایکل۔ یَتھ منٛز چھِ ہٲیِتھ یہِ cyclic form of nitrogen cycle، یعنی امونیا یُس سویلہِ منٛز آسان چھِ یا گرٛیٖن پلانٹسن چھِ گژھان ایمونِفِکیشن، یُس امونیا یِم ریلیٖز گژھان چھِ اِن سویل، یہِ چھِ گژھان کَنوٲرٹ اِنٹُو نایٹرایٹس تہٕ نایٹریٹس۔ اَتہِ چھِ گژھان ڈینایٹریفکیشن یا ایٹماسفیرِک اینڈ اِنڈسٹریل فِکزیشن چھِ گژھان۔ یِہوٚے چھِ گژھان یوٗز پَتہٕ باے پلانٹس، تہٕ یِتھ پٲٹھۍ چھِ سایکلِک پرٛاسٮ۪س گژھان کَنٹِنیوٗ۔ Thank you.